ؤلِو سا پٔکِو، سٲری پٔکِو برونٛٹھ کُن۔ ہتے نِچ کوٗری گژھِ یعنی مسننٛدٕ۔ گوٚبرا، ژٕ کیٛاہ تماشہٕ وٕچھان؟ کر سا مسننٛدس لونچہِ تھپھ تہٕ وہراو۔ سٲری بِہِو سا مےٚ أنٛدۍ أنٛدۍ۔ کتھ بوزنُک وقت آو نا؟ ولہٕ سا، ولہٕ سا، سۄنہٕ کوٗری، بیٚہہ سا ژٕ تہِ ییٚتٮ۪ن۔ سۄنہٕ گوٚبرا، بیٚہہ برونٛٹھ کُن پہن۔ ژٕ تہِ بیٚہہ سا مولا۔ بٹنۍ آیہِ از بیٚیہِ کتھ ہٮ۪تھ، برابر سۄنہٕ تولا۔ ازٕچ کتھ یۄس چھِ، سۄ تہِ چھِ ایساپ سٕنٛزٕے ؤنمٕژ۔ اتھ منٛز تہِ چھِ جانور تہٕ اتھ منٛز تہِ چھِ سبقہٕ ہن ہیٚچھنہٕ خٲطرٕ۔ أزچہِ کتھِ کیٛاہ سا چھُ ناو؟ پۄژھلو تہٕ کاو۔ نہ، نہ، یہِ چھُنہٕ سُہ پٔتمہِ لٹیُک کاو۔ ییٚلہِ تُہۍ بوٗزِو نا یہِ کتھ، تۄہہِ ترِوٕ پانے فِکرِ کہِ یہِ کاو چھُ بدلہٕ پٲٹھۍ سونٛچان۔ مےٚ کیٛاہ سا باسان، أمِس پۄژھلٲوِس چھِ یِم پۄژھلو اَمی وَنان، کیٛازِ أمِس یۄس یہِ لٔٹ چھےٚ نا، یہِ چھِ برابر یِہوٚے گاسہٕ لووا ہِش۔ یہِ چھِ أمِس پتہٕ پتہٕ، پتہٕ پتہٕ پکان آسان۔ نہ، یہِ چھُ مےٚ خیال، مےٚ چھَنہٕ وارٕ پتہ اَمی چھِس وَنان کِنہٕ نہ۔ تہٕ کَرٕ بہٕ کَتھ شروٗع۔ مگر کَتھ شروٗع کرنہٕ برونٛٹھ چھُ اَسہِ یہِ کَتھ ضروٗر پانہٕ ؤنۍ کَرٕنۍ زِ یہِ کَتھ چھِ بوزٕنۍ بیٚیہِ اَکہِ لَٹہِ بَڑٕ، بَڑٕ، بَڑٕ توجہ سان۔ کیٛازِ؟ کیٛازِکہِ تۄہہِ چھَو وَنٕنۍ پَتہٕ یہِ کَتھ پنٛنٮ۪ن وٮ۪سَن سٔدرَن تہٕ یار بٲجَن، یِمو نہٕ بوٗزمٕژ آسہِ۔ بیٚیہِ کیٛاہ چھُ دوٚیِم چیٖز کَرُن؟ پنٛنہِ ڈرٛایِنٛگ کاپی پٮ۪ٹھ ترتیٖب وار یہِ بناوٕنۍ تہٕ اَتھ تَلہٕ کَنہِ پَنٕنۍ سبقہٕ ہن ضروٗر لیکھٕنۍ۔ پَتہٕ کَتٮ۪ن لگٲیِو یہِ گَرَس منٛز، پنٛنِس کَمرَس منٛز یا بیٚیہِ کُنہِ جایہِ، تَمہِ سۭتۍ چھَنہٕ خاص فرق پٮ۪وان کینٛہہ۔ تہٕ بوٗزتو کَتھا، پۄژھلو تہٕ کاو۔ أکِس جنٛگلَس منٛز اوس اَکھ پۄژھلو روزان۔ اَکہِ دۄہ صُبحن ییٚلہِ زَن ژَریو ہیوٚت وَنوُن، پۄژھلٲوِس کھُلے نیٚنٛدٕر۔ أمۍ دوٚپ، "او، وقتَے چھُ ہور ووتمُت۔" أچھَن دِژٕن موٗرَن، کوٚڑُن زیوٗٹھ کاڈ تہٕ درٛاو نٮ۪بر کُن۔ بۄچھِ کیٛاہ سا لٔج سخت۔ یِمن ما چھُ بُتھ وُتھ آسان چھلُن، نہ چھکھ أچھن لیٚگ صاف کرٕنۍ آسان، نہ چھکھ دنٛدن برٛش کرُن آسان۔ یِم چھِ صافٕے آسان۔ اَسہِ چھُ آسان ضروٗر اَتھٕ بُتھ چھَلُن صُبحن۔ تُہۍ تہِ ٲسِو چھَلان۔ تہٕ پۄژھلٲوِس لٔج وۄنۍ بۄچھِ۔ نیٚنٛدرِ وۄتھانٕے لٔجِس بۄچھِ۔ دوٚپُن، "پَکھ سا بایا، نیر سا، ژھانٛڈ سا کھٮ۪ن کھۄردٔنی پانَس خٲطرٕ۔" تہٕ درٛاو کھٮ۪ن ژھانٛڈنہِ۔ واریاہ پوٚک اورٕ یور، تہٕ مگر خاص میوٗلُس نہٕ کھٮ۪نہٕ خٲطرٕ کینٛہہ۔ اَتہِ پیٚیَس أکِس کاوَس پٮ۪ٹھ نظر۔ یہِ کاو اوس کُلہِ کِس لنٛجہِ پٮ۪ٹھ بِہِتھ، لنٛجہِ تِہرِس پٮ۪ٹھ۔ دوٗرِ باسیو أمِس، أمِس زَن چھُ کاوَس کیٛاہ تام توٗنٛتہِ منٛز۔ تہٕ پۄژھلو پوٚک نزدیٖک پہن۔ اَوٕ، اَوٕ، کیٛاہ تام چھُس توٗنٛتہِ منٛز، مے چھُ بوزنہٕ یِوان۔ پوٚک بیٚیہِ اوٗرۍ ہُنٛد پہن اَتھ کُلِس۔ او، أمِس ہے چھُ نِنہِ پھوٚل ٲسَس منٛز۔ وَلہٕ سا، کھٮ۪نُک اِنتظامے گوٚو وۄنۍ۔ وۄنۍ چھُ سوال، اَنو کِتھ پٲٹھۍ یہِ؟ أمِس یہِ ما دِیہِ سیٚدِ سیوٚد؟ وۄنۍ کیٛاہ کَرو کہِ أمِس پیٚیہِ یہِ نِنہِ پھٔلۍ ہن پتھر؟ پۄژھلو درٛاو کھراما، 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 کھراما۔ اَتھ کُلِس بِلکُل تَلہٕ کَنہِ روٗد کھڑا، یَتھ پٮ۪ٹھ یہِ کاو پٮ۪ٹھ کَنہِ نِنہِ پھٔلۍ ہن ہٮ۪تھ اوس۔ گردن تُجُن ہیوٚر تہٕ دِژٕن کرٛکھ، "ہے کاوٕ کاک، وارَے چھِوٕ؟ سورُے چھا ٹھیٖک؟" کاوَن دوٚپ، "کُس سنا چھُ؟ أمِس کیٛاہ سنا گژھِ؟" دِژٕن بۄن کُن نظر۔ اَتہِ ییٚلہِ پۄژھلو وُچھُن، نژنٲوٕن گردن۔ ٲس کھُلووُن نہٕ مگر کینٛہہ۔ پۄژھلٲوۍ سوٗنٛچ، یہِ نسا دِیہِ نہٕ سیوٚد کینٛہہ۔ "ہے کاوٕ کاک،" دِژ پۄژھلٲوۍ بیٚیہِ کرٛکھ۔ "ہے، کیٛاہ چھُے ژےٚ رنٛگ؟ یہِ کرٛہُن رنٛگ یُس چھُنا، یہِ چھُ زٕژٕ ترٛاوان چانٮ۪ن پکھن پٮ۪ٹھ۔ کوٗتاہ سنا خۄش چھُ مےٚ یہِ کران، یہِ کوٗت ٹوٹھ چھُ مےٚ یہِ۔ مےٚ چھُکھ ژٕ ساروی جانورو کھۄتہٕ ٹوٹھ۔" کاوٕ کاکن بوٗز، مگر گردن پھِرُن ہیوٚر کُن، زن نہٕ بوٗزنُے۔ پۄژھلٲوۍ ییٚلہِ وُچھ، أمۍ پھِر گردن ہیوٚر کُن، أمۍ دوٚپ، "او، سیٚدِ اوٚنٛگجہِ نسا نیرِ نہٕ گٮ۪و کینٛہہ۔ اوٚنٛگٕج پیٚیہِ کرٕنۍ ۂج۔" تہٕ کٔرٕن وۄنۍ بیٚیہِ کوٗشِش۔ "کاوٕ صٲب، بڑٕ اکھ وقتا کیٛاہ سا گوٚو؟ ژےٚ بوزنووُتھ نہٕ سُہ پنُن بٲتھ دُبارٕ۔ کوٗت چھُ مےٚ یہِ خۄش کران، یہِ چون بٲتھ۔ کُس سروٗر چھُ کھسان یہِ بٲتھ بوزنہٕ سۭتۍ۔ زن چھُ انسان جنتس واتان۔" کاوٕ کاکن دوٚپ، "ہے، بٲتھ بوزناونس نسا چھُنہٕ کانٛہہ حرجہِ۔ سُہ ہٮ۪کس بہٕ بوزنٲوِتھ، تتھ چھُنہٕ کینٛہہ پرواے۔" یہِ سونٛچانی کوٚر کاوٕ کاکن بٲتھ شروٗع۔ کاو، کاو۔ کاوٕ کاکن مُژرٲو تونٛت بٲتھ گٮ۪ونہٕ خٲطرٕ۔ نِنہِ پھٔلِس کیٛاہ گوٚو؟ سُہ پیوٚو پتھر۔ اَتہِ کُس اوس پرٛاران؟ اَتہِ اوس پرٛاران پۄژھلو۔ تٔمۍ تُل پھٹافٹ تہٕ درٛاو بطرفہِ گرٕ کُن۔ نیران نیران ترٛووُن أنٛدری بَڑِ اَسُن۔ دوٚپنَس، "کاوٕ کاکا، رنٛگ اوسُے جانٕے۔ دَپکھے گٮ۪وان تہٕ چھُکھ نہٕ تیوٗت ناکارٕ کینٛہہ، مگر ناش کوٚرنَے عقلہِ۔ عقلہِ ناش چھُے۔ اگر نہٕ عقلہِ ناش آسہِ ہی، وٕنکیٚنَس آسَکھ نِنہِ پھٔلۍ ہن پانَس کھٮ۪وان۔" کتھ مۄکلے۔ وۄنۍ چھُ سوال کہِ سبق کیٛاہ سنا اوس اتھ کتھِ منٛز؟ اتھ کتھِ منٛز ٲسۍ زٕ سبق۔ اکھ سبق چھُ کہِ سونٛچنہٕ سمجھنہٕ بغٲر نسا گژھِ نہٕ زانٛہہ تہِ کانٛہہ کتھ کرٕنۍ۔ تہٕ سونٛچنہٕ خٲطرٕ چھِ کِتابہٕ پرنہِ واریاہ ضروٗری۔ کاو ہیٚکہِ نہٕ کِتاب پٔرِتھ، مگر أسۍ ہٮ۪کو نا پٔرِتھ؟ اس لیے پزِ تۄہہِ ہمیشہِ ہمیشہِ پنٕنۍ سونٛچ بڑاونہٕ خٲطرٕ سکوٗل چو کِتابو علاوٕ بیٚیہِ اکھ زٕ کِتابہٕ پانس نِش تھاونہِ تہٕ پرنہِ۔ کینٛہہ تہِ، تِم چاہے کتھٕ کِتابہٕ آسن یا بیٚیہِ تہِ کانٛہہ کِتاب یۄس تۄہہِ خۄش کَرِوٕ، مگر اکھ زٕ کِتابہٕ گژھن ہمیشہِ تھاونہِ پانس نِش۔ امہِ سۭتۍ چھِ سونٛچ تہِ بڑان تہٕ بیٚیہِ چھِ عقل تہِ بڑان۔ دوٚیِم سبق کیٛاہ سا چھُ؟ دوٚیِم سبق اوس، چاپلوٗسن پٮ۪ٹھ گژھِ نہٕ زٕہٕنۍ پژھ کرٕنۍ۔ مےٚ پرٛژھتو تُہۍ یا تُہۍ سوٗنٛچتو پانے، اَسہِ چھَنہ پنٕنۍ پتہ آسان، اَسہِ کیٛاہ کیٛاہ چیٖز چھِ جان تگان تہٕ اَسہِ کیٛاہ چھُنہٕ تگان۔ مگر توتہِ چھِ یِمن چاپلوٗسن أسۍ بوزان تہِ تہٕ پژھ تہِ کران۔ یِم زَن یِم چاپلوٗس چھِ آسان، یِم چھِ پننہِ مطلبہٕ خٲطرٕ اَسہِ اَلہٕ کُلِس کھاران۔ تَمیُک مطلب کیٛاہ گوٚو؟ اگر تُہۍ اَلہٕ کُل وٕچھُن، سُہ چھُنہٕ پانہٕ ہٮ۪کان تھوٚد ؤتھِتھ، پانہٕ کھسان۔ تٔمِس چھِ مدد ضوٚرَتھ آسان، یا چھِس گنٛڈان، یا چھِس لوٗر دِوان، یا چھِ بیٚیہِ کُنہِ کُلِس کھسان۔ وۄنۍ یُس اَلہٕ کُل پانہٕ ہیٚکہِ نہٕ کھٔسِتھ، أسۍ کیٛاہ ہٮ۪کو تَتھ کُن کھٔسِتھ؟ اگرے کھسنٕچ کوٗشِش کٔر، گوٚو چاپلوٗسن ہٕنٛز کتھ اگر پژھ کٔر، أسۍ پیٚمو درٛۄکھ کٔرِتھ پتھر۔ اس لیے چھِ یِم زٕ چیٖز بڑٕ ضروٗری۔ سونٛچنہٕ سمجھنہٕ بغٲر نہٕ ٲس کھولُن، کتھ نہٕ کرٕنۍ۔ تہٕ دوٚیِم، یِم زن بٔلۍ، نہ تِمن مطلب آسان کُنہِ تِمن کتھن، نہ چھِ تِم پزٕ آسان، تعریٖفا کران۔ اَسہِ چھِ پانَس أنٛدری أنٛدری پتہ تہِ آسان، یہِ چھُ بٔلۍ تعریٖف کران۔ توتہِ چھُ دِل کران کہِ مانہوٕے یہِ، تِمن نِش گژھِ بچُن۔ یِم زٕ سبق پننہِ ڈرایِنٛگ کاپی منٛز تھٲیتو تلہٕ کنہِ لیٖکھِتھ تہٕ لٲگۍتو کُنہِ جایہِ گرس منٛز۔ پٔتمہِ کتھِ ختم گژھنہٕ پتہٕ کریو تۄہہِ اکھ تجرُبہٕ۔ واریاہو شُرٮ۪و لیوٗکھ اَسہِ کہِ تِمو ہسا کوٚر، تہٕ بیٚیہِ تہِ واریاہ تہِ کران، تہٕ تِمن اوس بڑٕ مزٕ آمُت۔ ییٚمہِ لٹہِ کیٛاہ کرو وۄنۍ نوٚو؟ ییٚمہِ لٹہِ کرو أسۍ وۄنۍ، ییٚلہِ تُہۍ یہِ کتھ بوٗزِو، ییٚتٮ۪ن یہِ پۄژھلو أمِس کاوَس گٮ۪ونٕکۍ تعریٖف چھِنہ کران، توٚتام تھٲوتو تُہۍ یہِ کتھ یِتھے پٲٹھۍ، یِژھٕے۔ تَمہِ پتہٕ کاو کیٛاہ چھُ کران؟ سُہ ژھُنۍتوس بدلٲوِتھ۔ پننہِ مرضی ہُنٛد لیٖکھتو تُہۍ کہِ کاو کیٛاہ کٔرِتھ ہیٚکہِ ہے تہٕ کاوَس کیٛاہ پَزِ ہے کَرُن۔ مطلب کہِ ٲخرس منٛز یُس چھُ کاو گٮ۪وان، سُہ ژھُنۍتوس بدلٲوِتھ۔ لیٖکھتو تُہۍ پننہِ مرضی سان، یہِ تۄہہِ خۄش کٔرِوٕ۔ گٮ۪ونہٕ بغٲرٕے کینٛہہ تہِ، کہِ کاوَس پَزِ ہے یہِ کَرُن یا کاوَن کوٚر یہِ۔ ییٚلہِ تُہۍ لیٖکھِو، سوٗزتو اَسہِ۔ نَوِ کَتھِ برونٛٹھٕے وَنہٕ بہٕ ناو ہٮ۪تھ کہِ کٔمۍ کِتھ پٲٹھۍ بدلوو ٲخری کاوٕنۍ گٮ۪ونٕچ شیٚچھ۔ پتہٕ بنِوٕ تیٚلہِ یہِ تۄہہِ پنٕنۍ کتھ۔ ٹھیٖک چھا؟ أسۍ چھِو پراران۔ میلو دُبارٕ۔ لٔسِو۔ نیروگ روٗزِو، نِروِگنہٕ روٗزِو تہٕ خۄش روٗزِو۔ نمسکار۔